السلام علیکم ورحمۃ اللہ وبرکاتہ بچو یہ کلاس فورتھ کشمیری ات من سبق ماج ہند شاف یعنی ماج ہند بد دعا تو ات من کی سوال اس سبق چس امک پرمت پتمس ویڈیوس من تو یہ من کی سوال دت گنڈک سوال چھ آفتاب واو تو زون کوت گئی سالس اتھ جواب آفتاب واو تو زون گئی ماتامال سالس سوال نمبر زٕ چھ زونہِ کیا اون پھٹجہِ منز زونہِ اون پنن اوڑ سال پھٹجہِ منز یعنی سۄ ٲس سالس گٔمٕژ تٔمۍ کھیٚو اوڑُے اوڑ اوٚنم پنٕنۍ اتھ پھٹجہِ منز پھٹٕج کٔمِس کِژھ ٲس پھٹٕج ٲس ماجہِ کِژھ أمۍ ٲس أمِس پنٕنہِ ماجہِ کِژھ یہِ فُٹٕج اچھا آفتابس تہٕ واوس سوال نمبر ژور چھُ آفتاب تہٕ آفتابن تہٕ واون کیازِ نی زوٗنہِ فُٹٕج جواب چھُس آفتابن تہٕ واون دوٚپُس فُٹٕج دِ اسہِ أسۍ کھٮ۪مو ماجہِ ہٕنٛز ہن تہِ پانسٕے تہٕ بیٛاکھ اکھ سوال چھُ گرٕ وٲتِتھ کیازِ دیُت ماجہِ آفتابس تہٕ واوس شاف اتھ چھُ جواب تِکیازِ زوٗنہِ وۄنۍ ودان ودان ماجہِ نِش سٲرٕے دٔلیٖل تہٕ یِم چھِ اَمِکۍ سوال تہٕ امہِ پتہٕ چھِ اتھ بیٛاکھ اکھ سوال اکھ گۄڈنٮ۪تھ چھِ یہِ لیکھِتھ کاپی پٮ۪ٹھ لیکھِو یہِ چھُ یِم سطرٕ چھِ لیکھِتھ یِم چھِ لیکھٕنۍ کاپی پٮ۪ٹھ تہٕ یَتھ منٛز لیکھِتھ مےٚ چھِ موج ساروِیو ٲشناوو کھۄتہٕ ٹٲٹھ سُہ چھَم کھٮ۪وان تہٕ چٮ۪وان بیٚیہِ چھَم رٲچھ تہٕ رفاقت کَران موج چھَم ژھایَن تہٕ گرٛایَن وٕچھان بہٕ چھُس نہٕ تٔمِس زانٛہہ دِل پھٕٹراوان تٔمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ کَتھ چھُس مانان ماسٹر جی چھِ وَنان مٲلِس ماجہِ تہٕ زِٹھٮ۪ن گژھِ عزت کَرُن پتہٕ چھِ سوال نمبر ژور یہِ چھُو تۄہہِ پنٕنہِ یِم لاینہٕ چھُو تۄہہِ پنٛنہِ کاپی پٮ۪ٹھ لیکھٕنۍ تہٕ ییٚتہِ چھِ پتہٕ لیکھِتھ بیٚیہِ پرٛٮ۪تھ لفظس ؤٹِو پوٚتُس سیٖن تہٕ بنٲوِو نٔے لفظ یِتھ پٲٹھۍ سال پٕلس سیٖن گوٚو سالس بال پٕلس سیٖن گوٚو بالس تھال پٕلس سیٖن گوٚو تھالس زال زال پٕلس سیٖن گوٚو زالس کال پٕلس سیٖن گوٚو کالس تال پٕلس سیٖن گوٚو تالس نال پٕلس سیٖن گوٚو نالس مال پٕلس سیٖن گوٚو مالس تہٕ ییٚمہِ سایڈٕ چھِ بیٛاکھ اکھ سوال پوٗنٛژِم سوال اتھ چھِ لیکھِتھ مِثال وٕچھِتھ بٔرِو خٲلی جاے فُٹِج پھُٹجہِ کٔتِج کٔتجہِ یعنی یہِ چھِ دِتھ کیٛاہ واحد جمع مٔژھِج مٔژھجہِ أڑِج أڑِجہِ یِم سوال لیکھِو تُہۍ کاپی پٮ۪ٹھ